پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھُ بھارتی قٲبض فوج کہِ دٔسۍ کٲشِرۍ رٹنہٕ پتہٕ دورانِ حراست شہید کرنُک سلسلہٕ بدستور جٲری۔ کپوارِ آو بیٛاکھ اکھ کٲشُر نوجوان عبدالرشید ڈار حراستس دوران شہید کرنہٕ۔ بھارتی قٲبض فوجن اوس عبدالرشید ڈار پٔتمہِ ؤرۍ 15 دسمبرٕکہِ دۄہ گرِ اغوا کٔرِتھ نِمُت۔ یَوٕ بۄدوارِ دۄہ آیہِ تٔمۍ سٕنٛز تشدد زد لاش گرِکٮ۪ن حوالہٕ کرنہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشِرۍ گرفتار کٔرِتھ انٹراگیشن سینٹرن منٛز پُرتشدد انسانیت سوز کاروٲیین ہٕنٛدۍ نشانہٕ بناونٕچ ہرگاہ سٮ۪ٹھاہ زیٖٹھ تہٕ پرٛٲنۍ تٲریٖخ چھِ، مگر وۄنۍ چھِ بھارتُک قٲبض فوج اکہِ یچھِ منصوبہٕ بندی کِنۍ کٲشرٮ۪ن حریت پسند نوجوانن گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیین دوران رٹنہٕ پتہٕ فرضی جھڑپن تہٕ حراستس دوران شہید کران۔ مُدعا تہٕ مقصد چھُ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ کٲشِرۍ نوجوان پننہِ وطنٕچہِ بھارتی جبری غلٲمی نِش جدوجہد آزٲدی حوالہٕ عملی کردار ادا کرنہٕ نِش پتھ رٹٕنۍ۔ بھارتی قٲبض فوجن کٔرۍ جنوری 1989 پٮ۪ٹھ فروری سنہٕ 2023 تام الہٕ پلہٕ 96,180 کٲشِرۍ مُختٔلِف وٲرۍداتن دوران شہید، ییٚلہِ زن اتھ دوران 10,000 کھۄتہٕ زیادٕ کٲشِرۍ، یِمن منٛز زیادٕ پہنس کٲشِرۍ نوجوان ٲسۍ، آیہِ گرفتٲری پتہٕ مُلشدٕے لاپتہ کرنہٕ۔ یِہٕنٛز نہٕ کُنہِ جایہِ کانٛہہ قبر تہٕ نہٕ زِنٛدٕ آسنٕچ کانٛہہ خبر چھِ۔ بھارتی قٲبض فوجس ہرگاہ کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ گۄڈے افسپا کِنٮ۪ن حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر 5 اگست کہِ اقدام پتہٕ چھِ بھارتُک درِنٛدٕ صفت قٲبض فوج کٲشرٮ۪ن نوجوانن انتقٲمی کاروٲیی رٔنٛگۍ حیٖلن بہانن تحت پُرتشدد کاروٲیین ہُنٛد نشانہٕ بناوان۔ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہٕ اقوام متحدٕکۍ انسٲنی حقوٗقن ہٕنٛدۍ کٔمِشنن تہِ کوٚر پننٮ۪ن رپورٹن منٛز یہِ اعتراف زِ بھارتی قٲبض فوج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بے واے انسٲنی حقوٗقن ہٕنٛز سنگین پامٲلی تہٕ جنگی جرٲیمن ہٕنٛز مرتکب سپٕزمٕژ۔ اقوام عالمس پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن نوجوانن ہٕنٛز دورانِ حراست غمناک شہادتن ہُنٛد نوٹس ہٮ۪تھ کٲشِرۍ بھارتٕچ ریاستی دہشت گردی نِش بچاونہٕ حوالہٕ پنُن عملی کردار ادا کرُن۔